اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اگرچہ بت ہے جماعت کی آستینوں میں، مجھے ہے حکم ازاں لا الہ الا اللہ۔ یہ دور اپنے ابراہیم کی تلاش میں ہے، صنم کدہ ہے جہاں لا الہ الا اللہ۔ حمد و ثنا اللہ تعالیٰ ہس حق، درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تاریخی عیدگاہس اندر چھِ مسلمان نماز دُگانہ ادا کرنہٕ پتہٕ عید الاضحیٰ پیغام بوزنہٕ خٲطرٕ اللہ تعالیٰ سٕنٛدِ رضامندی خٲطرٕ جمع۔ مسلمانو، دیٖن چھُ آزمٲیشہِ ہُنٛد، دیٖن چھُ امتحانُک، دیٖن چھُ قربٲنی ہُنٛد ناو۔ رب العالمین چھُ پننٮ۪ن بندن تہٕ بندین مختلف طریقو، مختلف کتھو اور مختلف وتو آزماوان۔ یِم تیار چھِ گژھان اللہ تعالیٰ سٕنٛدِس حُکمس پٮ۪ٹھ پننہِ زُوٕچ قربٲنی دِنہٕ خٲطرٕ، پننہِ مالٕچ قربٲنی دِنہٕ خٲطرٕ، پننہِ وقتٕچ قربٲنی دِنہٕ خٲطرٕ، پننہِ اولاد سٕنٛز قربٲنی دِنہٕ خٲطرٕ، تِمن چھُ مقام تہٕ شرف کران عطا پروردگار۔ رب العالمینن کوٚر ژوٗرمِس پارس اندر اعلان، لن تنالوا البر حتى تنفقوا مما تحبون۔ اے میانیو بندو تہٕ بندیو، تُہۍ ہیٚکِو نہٕ توٚتام کمال نیکیس وٲتِتھ، یوٚتام نہٕ تُہۍ پنٕنۍ ٹٲٹھۍ چیٖز میانہِ خٲطرٕ کٔرِو قربان۔ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس میوٗل نہٕ ہنٛگہٕ منٛگہٕ مقام۔ رب فرماوان سورہ بقرہ کے حوالہٕ، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ۔ اے میانیو بندو، ییٚلہِ مےٚ آزمو ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام واریاہو کتھو، فَأَتَمَّهُنَّ، سُہ اُتریو یِمن کتھن اندر، یِمن وتن اندر، یِمن آزمٲیشن تہٕ امتحان چٮ۪ن گٔڑین اندر۔ رب العالمینن کوٚرُس اعلان، إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا۔ ژٕ گوٚوکھ امتحانن منٛز کامیاب، چانہِ خٲطرٕ چھِ امام، چانہِ خٲطرٕ چھِ پیشوٲیی، چانہِ خٲطرٕ چھُ مقام، چانہِ خٲطرٕ چھُ شرف، چانہِ خٲطرٕ چھُ وقار۔ امتحان کیٛاہ اوس؟ یتھ خانوادس اندر تٔمۍ أچھ کھولہِ، یُتھُے مٲلِس کُن نظر ترٲوٕن، یُتھُے أنٛدۍ پٔکِس کُن نظر ترٲوٕن، اتہِ وٕچھِن سٲری بت پرست۔ ببانگہِ دۄہل کوٚرُن اعلان، لقد كنتم أنتم وآباؤكم في ضلال مبين۔ اے میانہِ ابا جان، اے میانہِ قومہٕ، یہِ تُہۍ کران چھِو، یہِ چھُو گمرٲہی، یہِ چھو انہِ گٔٹ، یہِ چھو نہٕ کُنہِ صورتس اندر پرمٹڈ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ تٔمۍ اعلان کوٚر حق و صداقتُک، قوم گوٚو دشمن، مول گوٚو دشمن، نارس آو تراونہٕ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ نارس کٔرۍ گُلزار ربِ کائناتن، از کٔرِن ییٚمہِ اُمت کِس نارس تہِ گُلزار پروردگار۔ آمین یا رب العالمین۔ امہِ پتہٕ آو وننہٕ، أسۍ کڑہوتھ جلایہِ وطن۔ تِم گٔے نیرنہٕ خٲطرٕ تیار۔ تٔمۍ کوٚر اعلان، إِنِّي ذَاهِبٌ إِلَىٰ رَبِّي سَيَهْدِينِ۔ بہٕ نیرٕ پننِس رب العالمینس کُن، مےٚ ہایہِ رٕژ وتھ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اتہِ سپُد بادشاہس سۭتۍ واقعہ۔ سارہ علیہ السلام خوبصورت آسنہٕ پتہٕ کیٛاہ کوٚر بادشاہن، تہِ چھُو تۄہہِ سورُے معلوم۔ ییٚلہِ تٔمۍ اللہ تعالیٰ ہس کُن رجوع کوٚر، بادشاہس ییٚلہِ جسمس کووُڈ گوٚو، امہِ پتہٕ دِژ بادشاہن پنٕنۍ کوٗر خدمت خٲطرٕ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس، سارہ علیہ السلامس۔ دوٚیِم نکاح سپُد أمۍ سٕے سۭتۍ، ییٚمِس اصل چھِ ونان ہاجر، عمومی طور چھِ ونان أسۍ ہاجرہ۔ علیہا السلام۔ اور أمۍ سٕنٛدِ بطنِ مبارکہٕ دیُت 90 ؤری گُزرنہٕ پتہٕ اکھ اولاد، ییٚمِس ناو آو تھاونہٕ اسماعیل علی نبینا علیہ الصلوۃ والسلام۔ رۄب سٕنٛدِ حُکمہٕ آو وننہٕ، یِم ترٲیہُکھ دۄشوے، ہاجرہ تہٕ اسماعیل علی نبینا علیہ الصلوۃ والسلام، بے آب و گیا وادی اندر۔ یِم گٔے بے آب و گیا وادی منٛز ترٛاونہٕ خٲطرٕ تیار۔ تتہِ کوٚر اکھ شہر آباد رۄبِ کائناتن۔ اتہِ بڑیو ابراہیم علیہ السلام سُنٛد فرزند اسماعیل علی نبینا علیہ الصلوۃ والسلام۔ رۄب فرماوان، فلما بلغ معه السعي، ییٚمہِ ساتہٕ سُہ دوڑ دھوپ لوٚگ کرنہِ اورٕ یور، امہِ پتہٕ لوٚگُس پنُن مول وننہِ، قال يا بني إني أرى في المنام أني أذبحك۔ اے میانہِ گوٚبرا، بہٕ آس خوابس منٛز یہِ وٕچھِتھ زن تہِ چون مول ژےٚ ذبح کرن۔ فانظر ماذا ترى، اے میانہِ گوٚبرٕ، چون کیٛاہ مشورہ؟ قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين۔ اے ابا جان، تُہۍ أنِو سُہ حُکم بجا، یُس حُکم تُہۍ خوابہٕ کہِ ذٔریعہٕ رۄبِ کائناتن کوٚر، تُہۍ لٔبِہُن صٲبرن اندر اسماعیل علی نبینا علیہ الصلوۃ والسلام۔ ضربِ قلیبس اندر گوٚو علامہ اقبال یہِ وننہٕ خٲطرٕ تیار، کیا وہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھائے کس نے اسماعیل کو آدابِ فرزندی۔ یہِ ٲس تعلیٖم و تربیت کٔرمٕژ ہاجرہ علیہا السلامن۔ مگر آز کیٛاہ کرِ کٲشُر مُسلمان دعویٰ؟ بہٕ چھُس ہاجرہ علیہا السلامس خۄش کرنہٕ خٲطرٕ، بہٕ چھُس اسماعیل علی نبینا علیہ الصلوۃ والسلام سُنٛد سُنت تازٕ کرنہٕ خٲطرٕ، ابراہیم علی نبینا علیہ الصلوۃ والسلام سُنٛد سُنت تازٕ کرنہٕ خٲطرٕ عیٖدِ قربانس پٮ۪ٹھ چاروٲے قربان کران۔ أمۍ ہیوٚک نہٕ قومس سُہ فرزند دِتھ یُس اسماعیل علیہ السلام سُنٛد کردار نِبایہِ ہے۔ کیازِ سانہِ گردن چھِ بۄن کُن گژھان۔ ییٚلہِ أسۍ بڈگامس اندر نظر چھِ تراوان، تتہِ چھِ بچی گژھان قرآن پرنہٕ خٲطرٕ۔ کٔشیٖرِ ہٕنٛدۍ نوجوانن کوٚر نہٕ قرآنُک تہِ پاس و لحاظ، کٔشیٖرِ ہٕنٛدۍ نوجوانن کوٚر نہٕ معصوم آسنُک تہِ پاس و لحاظ۔ یہِ بنیو وحشی، یہِ بنیو درندٕ۔ أمۍ کٔر قرآنِ مجیدس تہِ بے حرمتی، أمۍ کٔر بے حرمتی تٔمِس صنفِ نازُکس، ییٚمِس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، خیرکم خیرکم لأہلہ، تۄہہِ ساروی منٛز گوٚو بہتر یُس أمِس صنفِ نازُکس سۭتۍ بہتر آسہِ، یُس أمِس سۭتۍ رُت آسہِ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، پیغامِ عیٖد چھُ یی اسہِ تۄہہِ تہٕ مےٚ تقاضہٕ کران، تیٚلہِ گژھو أسۍ کامیاب، ییٚلہِ أسۍ تیار گژھو یتھ عیٖز پٮ۪ٹھ خلیل الرحمان سُنٛد کردار اُجاگر کرنہٕ خٲطرٕ گرن اندر انشاءاللہ، اسماعیل علیہ السلام سُنٛد کردار اُجاگر کرنہٕ خٲطرٕ، ہاجرہ علیہ السلام سُنٛد تعلیٖم و تربیت پننٮ۪ن بچن دِنہٕ خٲطرٕ۔ ؤلِو تہیہ کرو ییٚمہِ واقعہن جنجٲڑۍ أسۍ، أسۍ کرو روحٲنی تربیت پننِس عیالس، دٔپِو انشاءاللہ۔ أسۍ کرو دینی تربیت پننِس عیالس، دٔپِو انشاءاللہ۔ أسۍ کرو انسٲنی تربیت پننِس عیالس، دٔپِو انشاءاللہ۔ ڈاکٹر تہِ بناوُن پوٚز، انجینئر تہِ بناوُن پوٚز، پروفیسر بناوُن تہِ پوٚز، بوٚڑ تاجر بناوُن تہِ پوٚز، مگر مول چھُ تیٚلہِ اولادس نِش رحمت لبان، ییٚلہِ اولاد آسہِ اولادِ صالح۔ نتہٕ کوٚر قرآنِ مجیدن بیان سورہ احزابس اندر، یِہوٚے اولاد گژھِ کھڑا مٲلِس در روزِ محشر۔ یہِ ونہِ ربِ کائناتس، انا اطعنا سادتنا وکبراءنا فاضلونا السبیل۔ ربا، مےٚ یوت کیازِ رٹکھ؟ یِمن زِٹھن رٹ، یِمن بڑٮ۪ن رٹ، یِمو چھے نہٕ مےٚ تعلیٖم و تربیت کٔرمٕژ کتاب و سنتٕچ، یِمو چھُسے نہٕ بہٕ بخاری شریفس سۭتۍ رشتہٕ جوڑنومُت، یِمو چھُسے نہٕ بہٕ تفسیرس سۭتۍ رشتہٕ جوڑنومُت، یِمو چھُسے نہٕ بہٕ ترمذی شریفس تہٕ مسلم شریفس سۭتۍ رشتہٕ جوڑنومُت۔ أمۍ مٲلۍ ووٚن نہٕ مےٚ زانٛہہ، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ أمۍ مٲلۍ ووٚن نہٕ مےٚ زانٛہہ، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ أمۍ مٲلۍ ووٚن نہٕ مےٚ زانٛہہ، خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامن کٔر باب العراقٕچ ہجرت برداشت، مگر شرکس کُن گوٚو نہٕ کینٛہہ، بُرٲیی کُن گوٚو نہٕ کینٛہہ، معصیتس کُن گوٚو نہٕ کینٛہہ۔ پنُن عیال بنووُن کائنات خٲطرٕ قدوہ تہٕ آئیڈیل۔ قربان جانورس کھش کرُن چھُ تیٚلہِ پوٚز ییٚلہِ مول گژھِ تیار، أزکہِ بعد بہٕ ہسا کرن گۄڈٕنیتھ پنُن نیٚچوٗ تیار قال اللہ خٲطرٕ، قال رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ۔ اگر نہٕ اتھ کُن توجہ مرکوز کوٚرُتھ، یہِ واقعہ گژھنہٕ پتہٕ تہِ، تیٚلہِ تھاو سورہ احزابٕچ یہِ آیت یاد، یہِ ونہِ نیٚچوٗ تہٕ کوٗر بارگاہ الہیس اندر، مےٚ عذاب دِنہٕ برونٛٹھ کر یِمن زِٹھٮ۪ن عذاب، یِمن سردارن تہٕ یِمن بڑٮ۪ن عذاب۔ عذابٕے یوت نہٕ کینٛہہ، یہِ ونہِ ربنا آتہم ضعفین من العذاب، یِمن کٔرزِ نہٕ ہلکہٕ عذاب، یِمن کٔرزِ دۄگنہٕ عذاب۔ یہِ واقعہ چھُ سمٲجی کمیٹین، یہِ واقعہ چھُ تمام بزرگن، یہِ واقعہ چھُ تمام باضمیرن جھنجھوڑان۔ پننِس علاقس اندر کرو أسۍ انشاءاللہ العزیز أزکہِ بعد روحٲنی تعلیٖم و تربیتُک بھرپوٗر انتظام انشاءاللہ۔ أسۍ کرو پننٮ۪ن جوانن اسلٲمی ڈھانچس تہٕ اسلٲمی رنگس منٛز رنگنُک کردار پیش۔ أسۍ دِمو ہٲیِتھ صبغۃ اللہ ومن احسن من اللہ صبغہ ونحن لہ مسلمون۔ اگر نہٕ أسۍ یہِ کرو، تیٚلہِ کرِ یہِ جوان رۄب سٕنٛزِ بارگاہہِ اندر یِہوٚے دُعا، ولعنہم لعنا کبیرا۔ پروردگارا، یِمو کوٚر نہٕ میانہِ تربیتُک اہتمام، یِم کرُکھ بٔڑِس لعنتس منٛز گرفتار۔ رۄبا، یتھ جماعتس نجات، سٲنِس اہل و عیالس نجات۔ وعدٕ کرو، أسۍ کرو انشاءاللہ پننِس اہل و عیالس أزکہِ بعد دینی تہٕ روحٲنی تربیت۔ یِہوٚے چھُ پیغام عید۔ وآخر دعوانا ان الحمد لله رب العالمين. أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين ما قلت صحيحا.